کار کرو پانہٕ، ذمہٕ کھالو بیٚین۔ غلطی کرو پانہٕ، بلیم کرہون بیاکھ۔ یہِ چھُ اَسہِ پرٛون، اَسہِ کٲشرٮ۪ن عادت۔ أسۍ چھِ خطا کران پانہٕ، بارِ کھالان بیٚیِس۔ اَسہِ وُڑٲے پٔتمِس ہفتس منٛز کٔشیٖرِ اندر، یۄس کٔشیٖر تقریباً چھِ ییٚتہِ غُربت وُنہِ تہِ 5 پٮ۪ٹھ 10%۔ عام انسان سُنٛد یُس لِوِنگ، یُس نا سٹینڈرڈ آف لِوِنگ یتھ أسۍ ونان چھِ، سُہ چھُ تقریباً نارمل۔ ییٚتہِ چھُ یِہوٚے پنُن ہاکھ بتہٕ کھٮ۪تھ چھُ انسان گُزار کران۔ گُزار کرُن تہِ چھُ وٕنکیٚس، ییٚمِس عیال بوٚڑ پہم آسہِ، أمِس چھُ گُزار کرُن تہِ مُشکل۔ کیازِ دۄن نفرن گژھن زٕ نفر زیننس آسٕنۍ۔ سُہ مۄکلیو سُہ وقت ییٚلہِ دۄن نفرن اکھ نفر اوس زیننس آسان۔ آز چھِنہٕ دۄن پوشن زٕ نفر زینن وٲلۍ۔ أسۍ چھِ تیٖتۍ بے وقوف تہٕ تیٖتۍ احمق بنان بار بار۔ بار بار چھِ أسۍ دھوکہٕ کھٮ۪وان۔ پٔتمے ہفتہٕ وُڑٲے أسۍ 59 کرور رۄپیہِ۔ 59 کرور رۄپیہِ وُڑٲے أسۍ پٔتمے ہفتہٕ۔ اور یِژھٕ رۄپیہِ چھِ أسۍ دۄہے وُڑاوان۔ یہِ چھَنہٕ کانٛہہ نٔو کتھ کینٛہہ۔ بہٕ اوسُس اوترٕ أکِس ریسرچس پٮ۪ٹھ بِہِتھ۔ قریباً چھُ پرٛٮ۪تھ دۄہ کٔشیٖرِ منٛز مُختٔلِف قٕسمہٕ کٮ۪ن ایپلیکیشنن پٮ۪ٹھ کرور بوٚد رۄپیہِ زار لگان۔ کرور بوٚد رۄپیہِ زار لگان۔ کرور بوٚد رۄپیہِ چھِنہٕ أسۍ تباہ ژھٕنان کٔرِتھ، مگر خطا کھالو نیٚبرِمِس یہوٗدِس، خطا کھالو نیٚبرِمِس عیٖسٲیِس تہٕ غٲر مُسلِمس۔ پننہِ بیٚبہِ ہٮ۪مو نہٕ مُشُک، پننہِ بیٚبہِ ہٮ۪مو نہٕ مُشُک کینٛہہ، أسۍ کتہِ چھِ؟ خطا کھالو، تقصیٖر کھالو وۄپرس۔ پننِس پانس ہٮ۪مو نہٕ سام کینٛہہ، پانس ژٕ کتہِ؟ قرآنِ مجیدن کوٚر بیان، یُس زن زار تہٕ شراب چھُ، اتھ منٛز چھُ قلیل نفع تہِ، مگر امیُک نفع یُس زن چھُ، سُہ چھُ کم، امیُک نۄقصان چھُ زیادٕ۔ یتھ چیٖزس منٛز نۄقصان غٲلب آسہِ، شریعت چھُ دپان، اتھ قریب تہِ مہ گژھ، اتھ منٛز چھُ نۄقصان غٲلب۔ زارس منٛز چھُ نۄقصان غٲلب۔ مےٚ ونیاو امہِ برونٛہہ تہِ ییٚتھۍ سٹیجس پٮ۪ٹھ، زارس اندر یۄس خرٲبی چھےٚ نا، زار چھُ انسانس منٛز حد درجہٕ لالٕچ پٲدٕ کران۔ تی گوٚو ہُمن سانٮ۪ن باین تہٕ بیٚنٮ۪ن۔ یِمو ووٚن، 20 دۄہن منٛز گژھن 2 لچھن 4 لچھ، 4 گژھن 8 لچھ، 8 گژھن 10 لچھ۔ قسم چھُ رۄبہٕ سُنٛد، پننہِ بستی ارد گرد دوڑٲوزیو نظر، پننٮ۪ن بستین کُن وٕچھزیو، پننٮ۪ن شہرن کُن وٕچھزیو۔ یُس تہِ زار گِنٛدن وول اوس پتھ کُن یا چھُ، تٔمۍ چھا زانٛہہ ترقی کٔرمٕژ؟ زٕہٕنۍ کرِ نہٕ سُہ ترقی۔ سُہ گژھِ دۄہ کھۄتہٕ دۄہ پتھ، دۄہ کھۄتہٕ دۄہ گژھِ تٔمۍ سٕنٛدِ زندگی منٛز برکت ختم، سکوٗن ختم، ترقی کرِ نہٕ۔ زٲرۍ چھُنہٕ زانٛہہ کران ترقی، کیازِ قرآنِ مجیٖد چھُ ونان۔ زار چھُ انسانس منٛز حد درجہٕ لالٕچ پٲدٕ کران۔ یہِ زٲرۍ چھُ سمجھان، بہٕ کرٕ سورُے مال ہڑپ، یہِ سورُے مال سمیٹہٕ بہٕ پانس نِش۔ نتیٖجہٕ چھُ نیران، أمِس چھُنہٕ حٲصِل گژھان۔ شراب چھُ حد درجہٕ مستی انسانس منٛز کھالان۔ انسانس چھِ یِژھ مستی کھسان، أمِس چھُنہٕ پتہٕ امتیازٕے روزان، موج کیٛاہ تہٕ بیٚنہِ کیٛاہ تہٕ گرٕ واجِنۍ کیٛاہ۔ أمِس چھُ امتیاز راوان۔ اوے کٔرۍ شریعتن دۄنوَے چیٖز حرام، زار تہِ حرام، شراب تہِ حرام۔ ژٕ دپہِ ہے زارس پٮ۪ٹھ بہٕ زینہٕ 2 لچھن 4 لچھ، پتہٕ کرکھ وَے وِلا تہٕ پتہٕ دِیکھ بٕتھِ بٕتھِ تہٕ پلو ژٹکھ، یہِ کیٛاہ گوٚو؟ زارُک اختتامٕے چھُ موت آسان۔ امیُک ابتدا چھُ میوٗٹھ آسان، مگر امیُک اختتام چھُ موت آسان۔ تی گوٚو تِمن سانٮ۪ن باین تہٕ بیٚنٮ۪ن۔ امیُک ابتدا اوس میوٗٹھ، تِمن باسیو اسہِ میلہِ نفع، مگر اختتام اوس موت۔ یہِ پتھ کُن گژھان آو، تی گوٚو تِمن تہِ۔ یشرب الخمر۔ أسۍ چھِ شراب یی کثرت سان چٮ۪وان، اتھ پٮ۪ٹھ یی پونٛسہٕ تِتھے پٲٹھۍ وٕڑاونہٕ، یِتھ پٲٹھۍ أسۍ پننِس نان و نفقہس پٮ۪ٹھ چھِ پونٛسہٕ وٕڑاوان۔ شرابس پٮ۪ٹھ چھُ کثرت سان پونٛسہٕ ییٚتہِ خرٕچ یِوان کرنہٕ، مگر پرٛژھ گٲر اتھ تُلن وول چھُنہٕ، پرٛژھ گٲر تُلن وول چھُنہٕ۔ ییٚتہِ چھُنہٕ مول زانان وۄنۍ مُنٲسِب پننِس بچس ونُن، ہو، ژٕ کتہِ چھُکھ آسان شام پتہٕ؟ ہے، مےٚ ہسا آیہِ چٲنۍ شکایت، ژٕ چھُکھ غلط مجالسن منٛز آسان۔ مےٚ ہسا آیہِ چٲنۍ شکایت، ژٕ چھُکھ شراب چٮ۪ن مجلسن منٛز آسان، زار چٮ۪ن مجلسن منٛز آسان، ژٕ چھُکھ چرسہٕ پِنجن پٮ۪ٹھ آسان، مےٚ ہسا چھِ چٲنۍ شکایت۔ مول تہِ چھُنہٕ وۄنۍ یہِ مُنٲسِبٕے سمجھان، دپان، ہے، وۄنۍ چھےٚ مے، وۄنۍ پرٛژھ بہٕ پننِس بچس۔ مول تہِ چھُنہٕ مُنٲسِبٕے سمجھان۔ نبی کریم صلی اللہ علیہ وسلم فرموو، شراب ییٖوٕ آبٕکۍ پٲٹھۍ چٮ۪نہٕ، کثرت سان یی شراب چٮ۪نہٕ۔ کوچن گلین منٛز گژھان انسان، شراب بوتلہٕ پتھر آسان، بازرن منٛز نیران، شراب بوتلہٕ پتھر آسان، پارکن منٛز گژھان، شراب بوتلہٕ پتھر آسان۔ چنہٕ وٲلۍ تہِ أسی، ہٮ۪نہٕ وٲلۍ تہِ أسی، خریدٲری تہِ کران أسی، کٕنن وٲلۍ تہِ أسی، نفع کھٮ۪نہٕ وٲلۍ تہِ أسی، مگر بلیم کرو بیٚیِس۔ یہِ فرموو علامتِ قیامت منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔